من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، أسۍ چھِ کلاس فورتھ، سبجیکٹ اردو۔ ٹاپک کیٛاہ سا چھِ أسۍ پران؟ درخت کی پکار۔ یعنی وۄنۍ کیٛاہ سا چھُ، حامد یُس اوس، یہِ اوس تھکا ہوا آمُت، پتہٕ ترٛوو أمۍ نِندٕر أکِس کُلِس تل۔ کُلۍ کیٛاہ ووٚننَس؟ درخت، حامد، کیا آپ میرے دوست بنو گے؟ کُل ووٚتھ حامدَس، خوابَس منٛز چھُ یہِ وٕچھان، کیٛاہ وَنان چھُس کُل، کیٛاہ میون دوست ہیٚککھا ژٕ بٔنِتھ؟ حامد، جی ہاں، کیوں نہیں؟ ییٚلہِ ژٕ یژھان چھُکھ، تیٚلہِ کیٛازِ بَنہٕ نہٕ بہٕ چون دوست؟ درخت، تو پھر میری مدد کرو۔ کیٛاہ ہیٚککھا ژٕ میون مدد کٔرِتھ؟ میٛٲنۍ کٲم ہیٚککھا ژٕ کٔرِتھ؟ حامد، مدد؟ کیسی مدد؟ کُس مدد؟ کیٛاہ مدد ہیٚکَے بہٕ کٔرِتھ؟ درخت، لوگ ہم پر ظلم کرتے ہیں۔ درخت، کُل ووٚتھُس، دوٚپُس، لوٗکھ ہسا چھِ کران مےٚ پٮ۪ٹھ ظُلُم، کُلٮ۪ن پٮ۪ٹھ ظُلُم، بڑی بے دردی سے کاٹتے ہیں، بڑٕ بے دردی سان، یعنی بڑٕ بے دردی سان ہسا چھِ تِم کُلۍ مےٚ ژَٹان۔ دیکھو، میں بھی چھوٹا ہوں، وٕچھ سا، وۄنۍ چھُس بہٕ لۄکٹُے۔ کچھ لوگ مجھے بھی کاٹنے پر تلے ہیں، تہٕ دیکھو، وۄنۍ چھُس بہٕ لۄکٹُے، مگر مےٚ ہسا چھِ کینٛہہ لوٗکھ یِوان وٕچھنہِ، تِم ہسا چھِ مےٚ یژھان ژَٹُن، کہِ تِم ہسا چھِ میٛٲنِس ژَٹنَس سٮ۪ٹھاہ کوٗشِش کران۔ حامد، لوگ ایسا کیوں کرتے ہیں؟ حامد ووٚتھُس، لوٗکھ کیٛازِ چھِ یژھان ژےٚ ژَٹُن؟ درخت، کوئی آگ جلانے کے لیے، کینٛہہ ہسا چھِ دَپان، وَلہٕ یہِ ہسا نار زالنہٕ خٲطرٕ ہسا ژَٹون یہِ کُل۔ کوئی فرنیچر بنانے کے لیے، کینٛہہ ہسا چھِ دَپان، أسۍ ہسا بَناوو فرنیچر، أسۍ بَناوو سامان، أسۍ بَناوو کُرسی، أسۍ بَناوو بیڈ، أسۍ بَناوو ٹیبل۔ کوئی مکان تعمیر کرنے کے لیے ہمیں کاٹتا ہے، کینٛہہ ہسا چھِ ژَٹان مےٚ مکان بَناونہٕ خٲطرٕ، مکان تعمیٖر کرنہٕ خٲطرٕ ہسا چھُ اَتھ کُلِس، یعنی کُلۍ ژَٹان۔ حامد، تو میں کیا کر سکتا ہوں؟ حامد ووٚتھُس، بہٕ کیٛاہ ہٮ۪کہٕ یِمَن چیٖزَن کٔرِتھ؟ اَتھ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ یا درخت، لوگوں کو بتائیے کہ درخت بے دردی سے نہ کاٹے۔ لوٗکَن وَن ژٕ صرف، ژےٚ چھِ میٛٲنۍ یِہوٚے کٲم کَرٕنۍ۔ کُل ووٚتھُس، دوٚپُس، ژےٚ چھِ حامد، ژےٚ چھِ میٛٲنۍ یِہوٚے کٲم کَرٕنۍ کہِ ژٕ سَمجھاوَکھ لوٗکھ، مہٕ کٔرِو، مہٕ ژٔٹِو کُلۍ، جنگلوں کی حفاظت کرے، جنگلَن کٔرِو سا حفاظت، اَسہِ پَزِ جنگلَن ہٕنٛز رٲچھ راوٕچھ کَرٕنۍ۔ حامد، لوگوں کو جلانے کے لیے لکڑی چاہیے۔ اگر ہسا حامد، لوٗکَن چھُ لٔکٕر زالنہٕ خٲطرٕ ضوٚرَتھ، زیُن چھُکھ زالنہٕ خٲطرٕ ضوٚرَتھ۔ فرنیچر کے لیے بھی لکڑی کی ضرورت ہے، سامان بَناونہٕ خٲطرٕ چھُس لٔکٕر ضوٚرَتھ، تہٕ مکانوں کی تعمیر کے لیے لکڑی درکار ہے، یا مکان بَناونہٕ خٲطرٕ چھِ لٔکٕر لوٗکَن ضوٚرَتھ۔